السلام عليكم ورحمة الله وبركاته. شو أكنم تم سورشي سورة الشمس أكنمة نمبر سور سورة الشمس. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والشمس وضحاها والقمر إذا تلاها والنهار إذا جلاها والليل إذا يغشاها. يسجد شانشي سورة الشمس چونکہ اتھ منز الشمس یہ لفظ ات سورس اندر گزریامت تو امہ اعتبار ات ناو سورة الشمس. شمس زانان کہ شمس ونا عربیس اندر آفتابس تو اس وچان اس سور ات اندر اللہ تعالیٰ کی قسم گوڈنیت کھیوان تو چونکہ یہ پتہ کہ اللہ تعالیٰ کائنات خالق سہ خالق اس زن سہ پنہ مخلوق کنیک تسم کھیوان تو ات مز اللہ تعالیٰ پنہ مخلوق قسم کھیوان تو تم مخلوقن اندر اس اللہ تعالیٰ صلاحیت تھمز تو تم دلالت کران واقعی کہ اللہ تعالیٰ کوتا قدیر تس سٹھا قدرت تو تتھن تتھن چیزن ہند اللہ تعالیٰ قسم کھیوان مگر یوتھ زن انسان سن تعلق سون تعلق تو اس صرف تو صرف یہ حکم کہ اس پہ صرف تو صرف اللہ تعالیٰ سن قسم کھین یل زن ضرورت پی تو ات اندر وچان ات سورس اندر تو اللہ تعالیٰ گوڈنیتھ قسم کھیوان والشمس اللہ تعالیٰ کھیوان آفتاب قسم ودحاہا بے ام کہ تاپک دحا کیا مانا اتن تاف تو اس وچان محسوس کران آفتابک یعنی یہ تاف تو ات اندر تتر تت اندر روشنی تس وچان کہ آفتاب قسم اس اللہ تعالیٰ کھو اتن چونکہ اس آفتاب یہ اللہ تعالیٰ سند مخلوقو مز اور تمو مخلوقو اندر یمن مخلوقس یعنی اللہ تعالیٰ سٹھا صلاحیت بخشم مثلاً یہ آفتاب زن نمون یہ کوتا اہم انسان سند خطر وچان حالانکہ اس زن ونکس سائنس تحقیق تو سائنس کلکولیشنو حساب تحقیق حساب وچان کہ اس زن یہ آفتاب سان زمین نش دور یہ انسان کر انداز یہ تھی اللہ تعالیٰ کوتا تھوت بوڑ کہ اس یہ سائنس مطابق وچان ونکس کہ آفتاب اس زن یہ زمین نش 15 کروڑ کلو میٹر دور 15 کروڑ کلو میٹر ون چھن آسان کی تو 15 کروڑ کلو میٹر دور آسن اور تمہ پتہ امیک یوت تتر آسن کہ 15 کروڑ کلو میٹر دور پتہ اس یا زمین پہ یہ تاپ محسوس گسان تم تل تر فکر کہ یہ آفتاب کوتا آس پان گرم یہ کوتا پان روشن اس وچان یم سات اس وچان ات پہ اللہ تعالیٰ فرمو اللہ تعالیٰ فرمو اس پران وچان یہ یعنی اللہ تعالیٰ فرمان وجعلناس سراجا وحاجا یعنی اللہ تعالیٰ ونان آفتابس متعلق تو یہ کت یہ پہ پتہ کن پور اللہ تعالیٰ ون اس بنو وحاج یعنی گرمی سٹھا گرمی دن وول ژونگ گو آفتاب یہ اللہ تعالیٰ ونان پان کی سٹھا وحاج گو سٹھا گرمی دی گو اللہ تعالیٰ ونان کیا اس بنو یعنی یہ آفتاب یہ بنو اس سٹھا گرم ژونگ بنو چونکہ ژونگ تو یعنی اگر اس ژونگ وچان اس بروٹھ یعنی وچان سہ ژونگ زالان تر ژونگس کیا دونوں چیز انسانس حاصل گسان یعنی ژونگ زالنے سے انسانس روشنی لائٹ تہ گسان حاصل اور ژونگ زالنے سے انسانس گرمی تہ حاصل گسان ونن چھ یہ چیز کہ چونکہ اللہ تعالیٰ ووت یہ آفتاب بنومت اس سراجا وحاجا سٹھا گرم ژونگ یل اس یہ چیز وچان اور اس یل وچان یہ کت کہ یوت دور آس باوجود سان اس زمین نش 15 کروڑ کلو میٹر دور آس باوجود یل ات آفتاب سنان سائنس کی تحقیق مطابق اس یہ آفتاب
اَتھ آفتابَس یُس منٛزٕ گوٗج چھِ، یعنی اگر یہِ گول ہیوٗ باسان چھِ اَسہِ، اَتھ یُس أنٛدرٕ گوٗج اَصلی چھِ، تَتھ گوجہِ ییٚلہِ ساینَس سَنان چھُ، ساینَس مُطٲبِق چھِ تَتھ گوجہِ 1.5 کَرور ڈِگری سینٹِگریڈ منٛز ٹٮ۪مپریچَر. 1.5 کَرور ڈِگری ٹٮ۪مپریچَر وَنُن چھُنہٕ سَہل کینٛہہ، یوٗتاہ سیٚلسِیَس ٹٮ۪مپریچَر آسُن. اَتہِ ہیٚکہِ اِنسان کٔرِتھ وٕچھُن کہِ اللہ تعالیٰ ہَن کیٛاہ چھُ بَنومُت یہِ آفتاب، اور یہِ گوٚو اَتھ گوجہِ منٛز، اَتھ یعنی کور یُس اَمیُک چھُ، تَتھ اَنٛدَر وٕچھان چھُ 1.5 کَرور ڈِگری سینٹِگریڈ آسُن. پَتہٕ یُس اَتھ آفتابَس سطح چھِ، یعنی نیٚبرِم سطح، تَتھ جایہِ چھِ 5.5 ساس ڈِگری یعنی سینٹِگریڈ وٕچھان ٹٮ۪مپریچَر. مگر وٕچھُن چھُ کہِ اللہ تعالیٰ ہَن کیٛاہ چھُ یہِ بَنومُت. وۄنۍ چھِ ساینَس وٕنکٮ۪نَس سَمجان کہِ ہے یہِ ہَسا چھُ وٕنکٮ۪نَس یِہوٚے اَکہِ قٕسمُک، اَتھ منٛز چھِ گژھان رِیَکشَن اَکہِ قٕسمٕچ، دۄن گیسَن ہُنٛد، اَکھ گیس گژھان بیٚکِس گیسَس منٛز کَنوٲٹ، ہایڈروجَن ہیٖلیَم رِیَکشَن، اَتھ منٛز چھِ فِشَن، یعنی یِتھ پٲٹھۍ نیوٗکلیر یعنی وٕچھان چھِ أسۍ یہِ بَم آسان چھِ، اَمے آیہِ یہِ ہَسا چھُ اَمے آیہِ رِیَکشَن چَلان. مگر وَنُن چھُ ٹھیٖک چھُ، أسۍ چھِ یہِ سَمجان وٕنکٮ۪نَس ساینَس ذٔریعہٕ کیٛاہ چھُ گژھان، یعنی کِتھ پٲٹھۍ چھِ اَتہِ ییٖژاہ ہیٖٹ نیران، کِتھ پٲٹھۍ چھِ اَتہِ یوٗتاہ یہِ لایٹ نیران. مگر وٕچھُن چھُ کہِ اللہ تعالیٰ کوٗتاہ قُدرَت چھِ تھاوان کہِ تٔمۍ کیٛاہ بَنومُت چھِ یہِ آفتاب. یہِ آفتاب یُس یہِ چھِ بٔڑ بار نعمت اِنسان سٕنٛدِ خٲطرٕ، بٔلکہِ أسۍ چھِ وٕچھان کہِ اَمہِ آفتاب وَرٲے چھَنہٕ اِنسان سٕنٛز زِندگی مُمکِنٕے یِتھ پٲٹھۍ اِنسان سٕنٛز تحقیٖق وٕنکٮ۪نَس چھِ. یِہوٚے آفتاب کوتاہ ضٔروٗرت چھِ لَگان، یعنی اَکھ چھِ اَسہِ دۄہَس اَنٛدَر روشنی دِوان، أسۍ چھِ یعنی اَمہِ آفتاب کہِ اَمہِ روشنی منٛز کۭژاہ کامہِ چھِ أسۍ کَران. کانٛہہ اللہ تعالیٰ چھُنہٕ اَسہِ زانٛہہ وَنان یہِ کَتھ کہِ آفتاب ییٖژاہ روشنی چھُسو بہٕ دِوان، ییٖژاہ ہیٖٹ چھُسو بہٕ تۄہہِ دِوان، ییٖژاہ اٮ۪نَرجی چھُس بہٕ دِوان تۄہہِ، تہٕ مےٚ دِیِو اَتھ کانٛہہ معاوضہٕ رۄپیہِ تہٕ باقٕے چیٖز، تہِ چھُنہٕ کیٚنٛہہ. بٔلکہِ اللہ تعالیٰ وَنان مےٚ کوٚرمو تۄہہِ تادیا، یعنی یہِ چھِ خدمتَس منٛز مےٚ تۄہہِ تھوٚومُت. اور تَمہِ پَتہٕ تَوَے چھِ وَنان سُہ اَسہِ یعنی اللہ تعالیٰ بہٕ چھُس تُہُنٛد رۄب، سُہ چھُ رۄب العالمیٖن. اَسہِ چھِ تَوَے سُہ تقاض کَران کہِ میٛٲنی یٲژ چھو عبادت کَرٕنۍ، بٕے یوت چھُسو تۄہہِ پالان. حقیٖقت تہِ چھِ یی، ییٚلہِ أسۍ وٕچھان چھِ یہِ کَتھ، اور یِتھَے پٲٹھۍ ییٚلہِ أسۍ یہِ سَنان چھِ کہِ اللہ تعالیٰ چھُ وَنان یعنی ہُتٮ۪ن تہِ سوٗرتہٕ نوٗحَس اَنٛدَر، تہٕ سوٗرتہٕ نوٗحَس اَنٛدَر اللہ تعالیٰ فرماوان وجہ القمر فی ہِنا نوٗرم وجہ الشمس سراجا، اللہ تعالیٰ ہَن ووٚن تَتٮ۪ن تہِ کہِ یُس یہِ زوٗن بَنٲو اللہ تعالیٰ ہَن، تٔمۍ بَنٲو سُہ یِمَن منٛز روشَن، زوٗنہِ ووٚنُن نوٗر یعنی روشَن، تہٕ مگر آفتابَس ووٚنُن وجہ الشمس سراجا، تہٕ بیٚیہِ اللہ تعالیٰ ہَن بَنوو آفتاب، یہِ بَنووُن ژوٗنٛگ. چوٗنٛکہِ تہِ چھِ وٕنکٮ۪نَس ساینَس مانان 100%، یُس یہِ زوٗن چھِ اَتھ پٮ۪ٹھ چھِ یہِ لایٹ پٮ۪وان آفتابٕچ، اَمہِ سۭتۍ چھِ اَسہِ یہِ روشَن یِوان اَتھِ، یعنی پانہٕ چھُنہٕ اَتہِ تٔژ کیٚنٛہہ، پانہٕ چھُنہٕ اَتھ کانٛہہ یعنی سُہ گرمی کیٚنٛہہ، تہٕ مگر ییٚتہِ آفتابَس ووٚن اللہ تعالیٰ ہَن ژوٗنٛگ، یعنی یہِ چھِ تَمہِ ساتہٕ اللہ تعالیٰ ہَن ووٚنمُت کہِ یہِ چھُ ژوٗنٛگ، یعنی اَتھ منٛز چھِ دۄنوَے چیٖز، اَتھ منٛز چھِ گرمی تہِ سٮ۪ٹھاہ، اَتھ منٛز چھِ روشنی تہِ واریاہ. یِتھَے پٲٹھۍ أسۍ وٕچھان چھِ یعنی یہِ آفتاب وٕنکٮ۪نَس سَنیو اِنسان، یہِ چھِ اللہ تعالیٰ تھوٚد تہٕ بوٚڑ، تٔمۍ کِتھ پٲٹھۍ چھِ یہِ نعمت تھٲمٕژ یہِ آفتاب. یعنی یہِ آفتاب اگر وٕنکٮ۪نَس تہِ وٕچھان چھِ أسۍ ساینَس کہِ ذٔریعہٕ تَران فِکرِ اَسہِ، اگر 1 میٖٹر بَے 1 میٖٹر چَکور بورڈ نِمو، تَتھ بورڈَس تیٖتِس پٮ۪ٹھ چھِ یہِ آفتاب دۄہلہِ ییٚمہِ ساتہٕ تاپھ آسان چھِ، یہِ چھِ 1 کِلو واٹ پاوَر تیٖتِس پٮ۪ٹھ دٔرِتھ دِوان. اور اِنسان چھُ وٕنکٮ۪نَس اَتھ سَنیومُت، وٕنکٮ۪نَس چھِ سولَر سِسٹَم باقٕے یِم سولَر یہِ کیٛاہ چھِ وَنان یِم آمٕتۍ چیٖز کہِ اِنسان کَران یہِ اَمِچ حٲصِل یہِ اٮ۪نَرجی اَمہِ پٮ۪ٹھ. مگر وَنُن چھِ کَتھ یہِ کہِ اللہ تعالیٰ ہَن یُس یہِ آفتاب بَنوو، یہِ چھِ تَسٕنٛدِ قُدرَتٕچ اَکھ علامت، اَکھ نِشٲنی اَکھ کہِ کِتھ پٲٹھۍ بَنوو تٔمۍ اللہ تعالیٰ ہَن یہِ آفتاب. اور اَمے آفتابُک چھُ اللہ تعالیٰ قسم کھٮ۪وان، تہٕ یُس یہِ تَوَے ووٚن مےٚ کہِ یُس یہِ اللہ تعالیٰ قسم کھٮ۪وان چھُ آفتابُک، تہٕ اَمہِ سۭتۍ تَرِ فِکرِ کہِ یُس یہِ آفتاب چھِ، تہٕ یہِ کوتاہ چھِ اِنسانَس خٲطرٕ یعنی مُفیٖد، نفع بخش، مگر اَمیُک خالق یُس چھُ سُہ چھُ اللہ تعالیٰ، تہٕ اَمہِ سۭتۍ چھِ تَران فِکرِ اللہ تعالیٰ کوتاہ قدیٖر چھُ، قُدرت کۭژاہ چھَس. گوٚو ییٚتٮ۪ن اللہ تعالیٰ قسم کھٮ۪وان وَ شمسہِ آفتابُک قسم، وَدُ ہا ہا بیٚیہِ اَمہِ کہِ تاپُک قسم. یِتھ پٲٹھۍ وٕچھان چھِ یہِ تاپھ تہِ چھُ واریاہ اَہم، اَمے تاپہٕ ذٔریعہٕ أسۍ چھِ وٕنکٮ۪نَس وٕچھان کہِ ساینَس سٲنۍ بَچہِ پَران سٲری، أسۍ چھِ وٕچھان یہِ کہِ یُس یہِ کُل چھُ، اگر یہِ سانہِ خٲطرٕ غذا بَنان چھُ، اَتھ غذا خٲطرٕ کوتاہ چھِ ضٔروٗری کہِ یہِ کُل کِتھ پٲٹھۍ چھِ اَمہِ آفتاب کہِ اَمہِ لایٹہِ سۭتۍ، اَمہِ اٮ۪نَرجی سۭتۍ، اَمہِ روشنی سۭتۍ کِتھ پٲٹھۍ چھِ یہِ کُل غذا ہٮ۪کان بَنٲیِتھ، یعنی پانہٕ گۄڈٕ یہِ کُل پانہٕ کِتھ پٲٹھۍ بَچہِ تہٕ پانہٕ کِتھ پٲٹھۍ دَرِ، اَدٕ چھِ اَسہِ اَمہِ کُلہِ پٮ۪ٹھ تہِ نفع حٲصِل گژھان. کوتاہ چھِ یعنی سون یُس یہِ اللہ تعالیٰ چھُ رۄب العالمیٖن، کِتھ پٲٹھۍ چھُ سون رۄب، کِتھ پٲٹھۍ چھِ اَسہِ پالان، کیٛاہ کیٛاہ چھِ تٔمۍ سانہِ خٲطرٕ تھوٚمُت کٔرِتھ، یعنی مگر أسی چھِ دَراصل یعنی احسان فراموش، اَسہِ چھُنہٕ یاد روزان یہِ کیٚنٛہہ. وٕچھو اللہ تعالیٰ چھِ یِمَن یِم نعمتہٕ اِنسانَس حٲصِل چھِ، اور یِم زَن اللہ تعالیٰ ہَن اَسہِ دِژمَژٕ چھِ، اللہ تعالیٰ یِمَن ہُنٛد قسم کھٮ۪وان. اور یہِ قسمَس منٛز چھِ یِہوٚے دَراصل کہِ یِمَن چیٖزَن چھِ اہمیت اِنسان سٕنٛدِ خٲطرٕ، اِنسان سَنہِ اَتھ اور پَتہٕ واتہِ اَتھ پٮ۪ٹھ یہِ کہِ سون خالق، ییٚمہِ کایناتُک خالق چھِ اللہ تعالیٰ. گوٚو اللہ تعالیٰ ہَن چھو قسم وَ شمسہِ وَدُہا ہا آفتابُک قسم، بیٚیہِ اَمہِ کہِ تاپُک قسم. اَمہِ پَتہٕ اللہ تعالیٰ فرماوان والقمری اِذا تلاہا، اللہ تعالیٰ کھٮ۪وان قسم زوٗنہِ ہُنٛد، یہِ چھِ أسۍ زوٗن سَمجھان، یعنی اللہ تعالیٰ قسم کھٮ۪وان زوٗنہِ ہُنٛد، تہٕ اِذا تلاہا ییٚلہِ یہِ اَتھ آفتابَس
پتہٕ پتہٕ یِوان چھِ، یعنی أسۍ چھِ وٕچھان کہِ آفتاب چھُ لوسان، امہِ پتہٕ چھِ زوٗن نٔنۍ گژھان تہٕ یہِ چھِ امہِ پتہٕ یِوان. امیُک یہِ امہِ پتہٕ یُن، آفتاب لوسنہٕ پتہٕ یہِ زوٗن نٔنۍ گژھٕنۍ، أسۍ چھِ وٕنکیٚنس سمجھان ساینس کہِ ذٔریعہٕ کہِ اتھ یُس زوٗن چھِ اتھ چھِ آفتابٕچ لایٹ پیٚوان پٮ۪ٹھ، پتہٕ چھِ اسہِ یہِ بوزنہٕ یِوان، یعنی روشن سہن حصہٕ ییٚتہِ یہِ سٲنِس لایٹ پیٚیہِ آفتابٕچ. أسۍ چھِ وٕچھان ییٚلہِ یہِ کھسان چھُ گۄڈٕنیٚتھ ژٔنٛدٕر، یہِ چھِ واریاہ لۄکٕٹ یعنی رٕکھ ہِش یِوان بوزنہٕ، تِتسٕے حِصس چھِ پیٚوان اتھ آفتابٕچ لایٹ. پتہٕ چھِ بیٚکہِ دۄہ آسان امہِ نِش بوٚڑٕے پہن، بیٚکہِ دۄہ بوٚڑٕے پہن، بیٚکہِ دۄہ بوٚڑٕے پہن، پتہٕ کِتھ پٲٹھۍ چھِ یہِ ژۄدہٲیمِس پٮ۪ٹھ پوٗرٕ زوٗن آسان مُکمل گٔمٕژ، اور تمہِ پتہٕ کِتھ پٲٹھۍ چھُ وارٕ وارٕ بیٚیہِ یہِ کم گژھان. اتھ منٛز تہِ وٕچھُن چھُ کۭژاہ چھِ یعنی اللہ تعالیٰ سٕنٛز قُدرت، کۭژاہ حِکمت چھِ کہِ یعنی اتھ زوٗنہِ ہِنٛدۍ یِم دور، یِم مٔنزِل کِتھ پٲٹھۍ یِم اللہ تعالیٰ وَنٲنی چھِ کہِ اتھ زوٗنہِ ہسا بَنٲے اسہِ مٔنزِل. یعنی وٕچھُن چھُ یہِ کتھ کہِ أکِتھ کٔنۍ چھُ یہِ آفتابُک امیُک کھسُن، امیُک وَسُن، بیٚیہِ کِتھ کٔنۍ زوٗن امیُک یعنی بَڑُن، وارٕ وارٕ پتہٕ واپس یُن، سُہ کِتھ پٲٹھۍ چھِ أسۍ اِنسانس امہِ سۭتۍ ٹایمُک حِساب تہِ روزان، ؤرۍین ہُنٛد حِساب تہِ روزان، رٮ۪تن ہُنٛد حِساب تہِ روزان، یِتھ پٲٹھۍ اللہ تعالیٰ وَنان چھِ. گوٚو وٕچھُن چھُ ییٚتٮ۪ن اللہ تعالیٰ امہِ زوٗنہِ ہُنٛد قسم کھٮ۪وان، والقمری، اللہ تعالیٰ زوٗنہِ ہُنٛد قسم کھٮ۪وان اِذا تعالیٰ، ییٚلہِ آفتابس پتہٕ یِوان چھِ. اور یہِ زوٗن تہِ وٕچھِو تُہۍ، یعنی یہِ زوٗن تہِ کِتھ پٲٹھۍ چھِ اللہ تعالیٰ ہن تھٲومٕژ. یہِ زوٗن چھِ أسۍ وٕچھان کہِ یہِ چھِ تقریٖباً، ییٚلہِ أسۍ وٕچھان چھِ، یہِ چھُ سانہِ زٔمیٖن نِش 3.5 لچھ پٮ۪ٹھ 4 لچھ کِلوٗمیٖٹر دوٗر، یعنی اگر آفتاب چھِ اَسہِ نِش 15 کَرور کِلوٗمیٖٹر دوٗر، زوٗن یُس چھُ سانہِ زٔمیٖن نِش چھُ تقریٖباً 3.5 پٮ۪ٹھ 4 یعنی لچھ کِلوٗمیٖٹر دوٗر. مگر وٕچھان چھِ کِتھ پٲٹھۍ چھِ یہِ زوٗن اللہ تعالیٰ ہن تھٲومٕژ بَنٲیِتھ، یعنی یہِ تہِ وٕچھان چھِ لۄکٕٹ مۄکٕٹ اکھ زٔمیٖنا ہِش چھِ ییٚتہِ، اور امہِ پتہٕ یہِ چھِ اتھ سانہِ زٔمیٖنہِ أنٛدۍ أنٛدۍ گتھ ماران. تُہۍ کٔرِو انداز پنٛنہِ جایہِ کہِ اگر یُس یہِ آفتابس أنٛدۍ أنٛدۍ چھِ سٲنۍ زٔمیٖن گتھ ماران، مگر اتھ زٔمیٖن أنٛدۍ أنٛدۍ چھِ زوٗن گتھ ماران، أسۍ کِتھ پٲٹھۍ چھِ دٔرِتھ یہِ زٔمیٖن وٕچھو کِتھ پٲٹھۍ چھِ ہواہَس منٛز پَکان، أسۍ کِتھ پٲٹھۍ چھِ، اَسہِ چھُنہٕ کانٛہہ محسوٗسٕے گژھان، مگر دٔرِتھ کِتھ پٲٹھۍ چھِ ہواہَس پٮ۪ٹھ، کانٛہہ ڈَکھ چھُس نہٕ کینٛہہ. یِتھَے پٲٹھۍ وٕچھان چھِ یہِ آفتاب، کانٛہہ ڈَکھ چھُس نہٕ کینٛہہ، زوٗن چھِ، کانٛہہ ڈَکھ چھُس نہٕ کینٛہہ. یُتُے یوت نہٕ کینٛہہ، یِم چھِ ہواہَس منٛز یِتھ پٲٹھۍ پَکان، یِم گولٲے پنٛنِس یِمَن آربِٹَن منٛز، پنٛنٮ۪ن یِمَن کٕمَن سٔرکٕلَن منٛز تِتھ پٲٹھۍ چھِ یِم پَکان، عیٖز بَلاے چھِ پَکان، کانٛہہ پیٹرولا چھُ کانٛہہ بَران نہ. اور کِتھ پٲٹھۍ چھِ اللہ تعالیٰ ہَن أسۍ کِتھ پٲٹھۍ چھِ علیٖم، تٔمۍ کِتھ پٲٹھۍ چھِ یِم تھٲیمٕتۍ اور یِم کِتھ پٲٹھۍ چھِ دٔرِتھ. اور ساینَس چھِ أسۍ زانان، پَتہٕ چھِ أسۍ پَران یہِ تھوڑا یہِ گریوِٹیشَن ویوِٹیشَن باقٕے چیٖز، ہُمیُک وَزَن، ییٚمیُک ماس، ییٚمیُک ماس یِتھ پٲٹھۍ کٔرِو کٔرِتھ، تِم چھِ پَران. مگر اَکھ کَتھ چھِ اَصلی کیٛاہ چھِ، اَصلی چھِ وٕچھُن کہِ اللہ تعالیٰ کوتاہ علیٖم چھِ، تَسٕنٛز قُدرت کۭژاہ چھِ، کِتھ پٲٹھۍ تٔمۍ یہِ کاینات بَنٲومٕژ. اِنسان چھُ راوان اَتھ کایناتَس یوٗت یوٗت سَنان چھِ، اَتہِ چھِ تٔمِس موتٕے یِوان کُنہِ جایہِ، کیٛاہ چھِ اللہ تعالیٰ ہَن بَنوومُت. وَنُن چھُ کہِ یُس یہِ زوٗن چھِ، یہِ زوٗن تہِ چھِ اَتھ زٔمیٖن گَتھ ماران أنٛدۍ أنٛدۍ، پَتہٕ کِتھ پٲٹھۍ چھِ أمۍ آفتاب پَتہٕ یعنی لوسنہٕ پَتہٕ یہِ پَتہٕ کیٛاہ یعنی زوٗن یِوان اَسہِ اَتھِ، تہِ ییٚتٮ۪ن اللہ تعالیٰ ہَن والقمری اِذا تعالیٰ، زوٗنہِ ہُنٛد قسم ییٚمہِ ساتہٕ اَتھ آفتابَس پَتہٕ یِوان چھِ. مگر واقعی یِم لُکھ سَنَن، یِمَن یعنی اللہ تعالیٰ توفیٖق دی غورٕ فِکِر کَرنہٕ آسمان کِس زٔمیٖن کِس بَناونَس، واقعی بَنہِ تِمو اُلُل البابو منٛز، یِمَن اللہ تعالیٰ گٔنٛزراوان چھِ، یِمَن چھِ اُلُل الباب آسان. مگر یِم اُلُل الباب چھِنہٕ صرف سَنانٕے یوت اَتھ آفتابَس زٔمیٖن ہُپٲرۍ یَپٲرۍ آسمانَس کینٛہہ، بٔلکہِ یِم چھِ آسان اللہ تعالیٰ سٕنٛز یاد پَتہٕ کَران، اللہ دیٖنا یزکُروٗن اللہ قیامم وقوٗدم وَ علا جُنوٗبِہِم، یِم چھِ آسان یعنی کَران ہر حالَس منٛز اللہ تعالیٰ سٕنٛز یاد. گوٚو یہِ چھِ دَراصل یعنی یِم غور کَران اَتھ، یِتھ پٲٹھۍ اللہ تعالیٰ وَنان تہِ چھِ، یِم چھِ آسان یَتَفَکَّرُونَ فِی خَلْقِ السَّمَاوَاتِ وَالْأَرْضِ، یعنی یِم چھِ آسان غورٕ فِکِر کَران اَتھ منٛز. گوٚو دَراصل چھُ اِنسانَس غور کَرُن، تِکیٛازِ یِم چھِ غور کَرٕنۍ لایق چیٖز، یِم اِنسانَس چھِ آفتاب چھِ، آسمان چھِ، تارَک چھِ، زوٗن چھِ، یِم چھِ غور کَرُن لایق. گوٚو أمِس سۭتۍ یعنی اِنسان بَنہِ اُلُل الباب منٛز، عقلہِ والیو منٛز، پَتہٕ کَرِ تھایہِ یُتھ چیٖز کہِ پَتہٕ کَرِ یہِ اللہ تعالیٰ سٕنٛز یاد ہر حالَس منٛز، أمِس یہِ روزِ تابع، اللہ تعالیٰ سٕنٛز فرما بردار بَنہِ یہِ. تہٕ یہِ چھِ واریاہ اَکھ بٔڑ بارٕ نعمت أمِس بَندَس، اگر أمِس اللہ تعالیٰ سونٛچ تہٕ سَمٕجھ دی. أسۍ چھِ وٕچھان گوٚو اَتٮ۪ن اللہ تعالیٰ ہَن چھُ آفتابُک قسم، بیٚیہِ اَمہِ کِتابُک قسم، بیٚیہِ زوٗنہِ ہُنٛد قسم، ییٚمہِ ساتہٕ یہِ آفتابَس پَتہٕ یِوان چھِ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ، اَمہِ پَتہٕ اللہ تعالیٰ کھٮ۪وان قسم، وَن نہاری اِزا جلّاہا، اللہ تعالیٰ دَپان دۄہُک قسم، یعنی دۄہ تہِ وٕچھُن چھُنا، یہِ چھِ بٔڑ بار نعمت یہِ دۄہ، اللہ تعالیٰ اَمیُک قسم کھٮ۪وان، نہار چھِ وَنان دۄہَس، اللہ تعالیٰ کھٮ۪وان قسم، وَن نہاری دۄہُک قسم، اِزا جلّاہا، ییٚمہِ ساتہٕ زَن یہِ اَتھ یعنی یُس یہِ آفتاب چھِ اَتھ ظٲہِر کَران چھِ. مُراد چھِ کہِ اگر چھِ آفتاب سۭتۍ یہِ دۄہ روشَن گژھان چھِ، زٔمیٖن روشَن گژھان چھِ، مگر ییٖژ ہن چھِ کہِ دۄہٕے چھُ سُہ ییٚمہِ ساتہٕ زَن یہِ یعنی آفتاب چھُ، یہِ چھُ نوٚن گژھان. گوٚو ییٚتٮ۪ن اللہ تعالیٰ وَنان دۄہُک قسم، اِذا جلّاہا، ییٚمہِ ساتہٕ زَن آفتابَس یہِ نوٚن کَران چھِ، یعنی مُراد چھِ کہِ دۄہَے اَتھ اَندَر چھِ آفتاب نوٚن. اور اَتھ پٔتۍ کِنۍ تہِ ییٚلہِ اِنسان وٕچھِ سَنہِ یعنی یہِ دۄہ کۭژاہ چھِ اللہ تعالیٰ سٕنٛز نعمت یہِ،
ییٚمہِ ساتہٕ زَن اَتھ دۄہَس اَنٛدَر یہِ آفتاب روشَن گژھان چھِ، کوتاہ چھِ اِنسانَس فٲیدٕ یِوان، کوتاہ چھِ اِنسان پَنُن کاربار، پَنٕنۍ کٲم، پَنُن پرٛٮ۪تھ کانٛہہ چیٖز، اور اَتھ دُنیاہَس پٮ۪ٹھ اَمیُک آفتابُک گاش یُن، یُس یہِ دۄہ یُن چھُ، سورُے وحشت چھُ تَنہٕ اَتھ زٔمیٖنَس ژَلان. یعنی اگر اِنسان راتھ کیُتھ سفر کَرِ، نیرِ نٮ۪بر، خوف چھُس گژھان، خبر کانٛہہ جانوَر ما پیٚیَم بٕتھِ، خبر کانٛہہ چیٖز ما گژھِ بٕتھِ، یعنی أمِس چھُ خوفٕے خوف، ڈر گژھان. مگر ییٚمہِ ساتہٕ یہِ صُبحٲے گاش یِوان چھِ، آفتاب کھَسان چھِ، دۄہلہِ ما چھُ کانٛہہ اِنسان کھۄژان، دوٗر دوٗر جنٛگلَن منٛز چھُ یہِ اِنسان پَکان، مگر أمِس چھُنہٕ ڈر اَمہِ کِنۍ کیٚنٛہہ، کیٛازِ أمِس چھُ دوٗر دوٗر تھٔنۍ اَتھِ یِوان. اگر کانٛہہ موٗزی کیٚنٛہہ جانوَر تہِ أمِس یی، سُہ تہِ چھِ أمِس دوٗرِ دوٗرِ اَتھِ یِوان، أمِس چھُ باسان پَنُن پان اَمنَس منٛز. گوٚو یہِ چھِ اللہ تعالیٰ سٕنٛز نعمت یہِ دۄہ تہِ، اللہ تعالیٰ بیٚیہِ یِتھَے پٲٹھۍ پَنُن، یعنی أسۍ وٕچھان چھِ أسۍ چھِ پَنُن معاش اَتھ دۄہَس منٛز کَماوان، کِتھ پٲٹھۍ چھُ، کوتاہ آسان چھِ اَتھ دۄہَس منٛز، کۭژاہ لایِٹ چھِ، دارِ ہِنٛز کھِرکہٕ ٲسۍتَن یَلہٕ، کۭژاہ لایِٹ چھِ أنٛدرٕ کَنۍ محسوٗس کَمرَس منٛز گژھان. یِم چھِ اللہ تعالیٰ سٕنٛز نعمت، اور اللہ تعالیٰ یِمَن ہُنٛد قسم کھٮ۪وان، تہٕ اللہ تعالیٰ کھٮ۪وان قسم دۄہُک قسم، ییٚمہِ ساتہٕ زَن اَتھ آفتابَس یہِ کیٛاہ نوٚن کَران چھِ. اَمہِ پَتہٕ اللہ تعالیٰ قسم کھٮ۪وان واللیلی اِذا یغشاہا، رٲژ ہُنٛد قسم، ییٚمہِ ساتہٕ اَتھ آفتابَس یہِ وَلان چھِ. یعنی اَتہِ یُس یہِ آفتابَس ووٚن اللہ تعالیٰ ہَن کہِ ییٚمِس رٲژ ہُنٛد قسم، ییٚمہِ ساتہٕ اَتھ وَلان چھِ، حقیٖقت چھِ تی، مطلب اگرچہِ اَسہِ یِوان چھِ اَتھِ کہِ یعنی آفتاب چھُ اَسہِ نِش غٲب گژھان، مگر اَصلی چھِنا راتھ یِوان، راتھ منٛز چھِ پَتہٕ یہِ وَلنہٕ یِوان یہِ آفتاب، یعنی اَسہِ چھِنہٕ یِوان بوزنہٕ پَتہٕ یہِ کیٚنٛہہ. سُہ چھُ پَتہٕ بیٛاکھ کَتھ کہِ أسۍ چھِ زٔمیٖن منٛز، پَتہٕ چھِ زٔمیٖن نَژان روٹیشَن، پَتہٕ چھِنہٕ اَسہِ یِوان آفتاب اَتھِ کیٚنٛہہ، أسۍ چھِ بیٚکہِ اَنٛدٕ آسان. بہرحال یِم چھِ بَدَل چیٖز، یہِ چھُ اِنسان سَمجان یہِ ساینَس ذٔریعہٕ یِم چیٖز، مگر اَصٕل چھِ یِہے یُس یہِ راتھ چھِ، یہِ چھےٚ وَلان اَتھ آفتابَس، یعنی اَسہِ چھُنہٕ پَتہٕ یہِ آفتاب، سُے گوٚو وَلُن مُراد، گوٚو آفتاب چھُنہٕ اَتھِ یِوان اَسہِ کیٚنٛہہ. گوٚو رٲژ ہُنٛد قسم اللہ تعالیٰ کھٮ۪وان. اور یہِ راتھ تہِ چھِ واریاہ بٔڑ بار نعمت، اِنسان وٕچھ اَتھ راتھ اَنٛدَر کِتھ پٲٹھۍ چھِ اِنسان سکوٗن حٲصِل کَران، کِتھ پٲٹھۍ چھِ اَتھ منٛز سٲری یِم جانوَر، پٔرِندٕ، سٲری خاموش گٔژھِتھ سٲری پَنُن آرام کَران. تُہۍ وٕچھِو، یعنی راتھ چھِ یِوان، یِم جانوَر تہِ چھِ پَنُن یہِ آواز چِرِو چِرِو باقٕے سورُے بنٛد کَران، یِم تہِ چھِ پنٛنِس آرامَس، یعنی اور پَتہٕ اِنسان یُس چھُ، أمِس یہِ ڈِسٹٔربَنٕس گژھِ ہے، أمِس تہِ آرام. اور بیٚیہِ کِتھ پٲٹھۍ اِنسانَن سارنٕے راتھ یِنہٕ سۭتۍ سارنٕے یِکوَٹَے نِنٛدٕر کھَسان، کیٛازِکہِ یِم سٲری اِنسان کَرٕہَن اَکہِ اَکھ أکِس ڈِسٹٔرٕب، ٹاس کَرٕہَن، گاڑِ پَکہَن، شور گژھِ ہے، مگر یِم جانوَر کَرٕہَن ٹانٛگ ٹانٛگ، مگر یہِ چیٖز چھُنہٕ کیٚنٛہہ. یہِ راتھ بَنٲو اللہ تعالیٰ ہَن بِلکُل سکوٗن چھُ اَتھ اَنٛدَر، کِتھ پٲٹھۍ چھِ اِنسان نِنٛدٕر اَتھ منٛز کَران، پُرسکوٗن نِنٛدٕر چھِ یہِ کَران. نَتہٕ وٕچھتو تُہۍ دۄہلہِ تہِ چھِ اِنسان بازے نِنٛدٕر کَران، مگر دۄہلِچ نِنٛدٕر تہٕ راتلہِ ہِنٛز نِنٛدٕر کۭژاہ فرق چھِ. یعنی اِنسانَس چھُنہٕ دۄہلہِ ہِنٛدِ نِنٛدرِ سۭتۍ ژٮ۪ٹہٕ ژَلان کیٚنٛہہ، مگر رٲژ سٕنٛز نِنٛدٕر کوتاہ چھِ اِنسان، یعنی خاموشی اَنہِ گَٹہِ تہِ کۭژاہ چھِ ضٔروٗری اَتھ منٛز، تہٕ باقٕے، یعنی یہِ چھُ اللہ تعالیٰ ہَن یہِ راتھ تہِ نعمت تھٲومٕژ. اللہ تعالیٰ فرمان یِہے واللیلی اِذا یغشاہا، رٲژ ہُنٛد قسم، ییٚمہِ ساتہٕ اَتھ وَلان چھِ، یعنی آفتابَس وَلان چھُ. اَمہِ پَتہٕ اللہ تعالیٰ بیٚیہِ قسم کھٮ۪وان وَالسَّمَاءِ وَمَا بَنَاهَا، اللہ تعالیٰ کھٮ۪وان قسم آسمان ہُنٛد، یعنی یِم آسمان چھِ اللہ تعالیٰ بَنٲومٕتۍ. اَکھ آسمان گوٚو سُہ یُس أسۍ سَمایہِ دُنیا، یعنی دُنیٲوی آسمان یِوان چھِ، اَکہِ یَتھ منٛز تارَک چھِ، مگر اَمہِ ہیوٚر تہِ چھِ یِم سَتھ آسمان برابر. گوٚو اللہ تعالیٰ چھِ سٮ۪ٹھاہ تھوٚد تہٕ بوٚڑ، یِمو سَتو آسمانو ہیوٚر چھُ سُہ پان عرشَس پٮ۪ٹھ مُستوی، یعنی یِتھ پٲٹھۍ تَس لایق چھِ. گوٚو وَنُن چھُ یہِ کَتھ کہِ کوتاہ تھوٚد، یعنی بادشاہ چھُ سُہ ییٚمہِ کایناتُک واقعی، یعنی کوتاہ تھوٚد چھُ سُہ. تہٕ ییٚتٮ۪ن اللہ تعالیٰ آسمان ہُنٛد قسم کھٮ۪وان، اور ییٚلہِ اِنسان یِمَن آسمانَن تہِ ژھانہِ، یِم آسمان تہِ کیٛاہ چھِ، یعنی أسۍ وٕچھان واقعی آسمان، یِم تہِ سانہِ خٲطرٕ نعمت. اور بیٛاکھ چیٖز تہِ وٕچھان چھِ أسۍ کہِ یہِ سما، یہِ آسمان یُس چھُ، یہِ بَنوو اللہ تعالیٰ ہَن سقفَم محفوٗظا، یعنی یہِ چھُ واقعی تیُتھ چھت یَتھ حِفاظت گٔژھِتھ چھِ. اور ساینَس چھِ وٕنکٮ۪نَس زانان یہِ کَتھ پوٗرٕ کہِ واقعی یُس یہِ آسمان أسۍ یِوان چھِ، اَتھ اَنٛدَر چھِ اللہ تعالیٰ ہَن تھٲومٕتۍ کیٚنٛہہ چیٖز، سُہ اوزوٗن لیر چھِن تھٲومٕتۍ، باقٕے چیٖز چھِن تھٲومٕتۍ، اور کۭتیٛاہ مُفیٖد چھِ یہِ سانہِ خٲطرٕ یِم، یعنی یُس یہِ آسمان چھِ، واریاہ مُضِر چیٖز ہٮ۪کہٕ ہن اَسہِ تام وٲتِتھ، آفتاب چہِ لایٹہِ منٛز کیٚنٛہہ مُضِر چیٖز ہٮ۪کان اَسہِ تام وٲتِتھ، کیٚنٛہہ ریز ہٮ۪کان وٲتِتھ، مگر کِتھ پٲٹھۍ چھِ اللہ تعالیٰ ہَن یہِ محفوٗظ بَنوومُت، تَمہِ آیہِ بَنوومُت واقعی اِنسانَس خٲطرٕ موفہِ. یِتھ پٲٹھۍ اِنسان گَرَس منٛز پَنُن چھَت بَناوان چھِ مکانَس، یہِ چھَت چھِ أمِس پٮ۪ٹھ تَران فِکرِ، یعنی روٗد چھِ، باقٕے مُشکِلات چھِ، تہٕ یہِ کَرِ مےٚ یعنی حِفاظت. تہٕ یِتھَے پٲٹھۍ چھِ اللہ تعالیٰ ہَن یَتھ تھوٚمُت اِنسانَس، أمِس زٔمیٖن ہیوٚر، یعنی أمِس وٕچھان یہِ آسمان چھُنَس بَنٲومٕتۍ واقعی، اور بغٲر تھَمو چھِنہٕ بَنٲومٕتۍ، تہٕ یہِ چھِ اللہ تعالیٰ یہِ واقعی قدیٖر. اللہ تعالیٰ کھٮ۪وان آسمان ہُنٛد قسم وَما بَناہا. اَتہِ یُس یہِ وَما بَناہا، اَتھ چھِ زٕ معنی، زٕ ترجم عربیَس منٛز مُمکِن. اَکھ گوٚو ییٚتٮ۪ن یہِ کَتھ کہِ یعنی اللہ تعالیٰ کھٮ۪وان قسم آسمانُک، بیٚیہِ وَما بَناہا، بیٚیہِ اَمہِ کہِ بَناونُک. یعنی زٕ چیٖز چھِ، اَکھ کھٮ۪وان اللہ تعالیٰ آسمان ہُنٛد قسم، بیٚیہِ کھٮ۪وان اَمہِ کہِ بَناونُک قسم. گوٚو اَمیُک بَناوُن تہِ چھِ، یُس آسمان اللہ تعالیٰ ہَن بَنٲے، یِم ٲسۍ نہٕ گۄڈَے آسمان کیٚنٛہہ، اللہ تعالیٰ ہَن بَنٲے، تِکیٛازِ اللہ تعالیٰ چھِ بار بار قرآنَس منٛز وَنان کہِ اَسہِ ہَسا بَنٲے آسمان، اَسہِ ہَسا بَنٲے آسمان، سَتھ آسمان ہَسا بَنٲے تۄہہِ پیٚٹھۍ کِنۍ. گوٚو وَنُن چھُ یہِ کَتھ یِہے کہِ یعنی
یُس یہِ اللہ تعالیٰ یِم آسمان بَنٲے تہٕ ییٚمیُک بَناوُن یُس چھُ اَمیُک قسم اللہ تعالیٰ کھٮ۪وان. گوٚو اَکھ مانا گوٚو اَتھ آسمان ہُنٛد قسم وَما بَناہا بے اَمہِ کہِ بَناونُک قسم. بیٛاکھ مانا چھِ یعنی اَتٮ۪ن سُہ گوٚو آسمانُک قسم بیٚیہِ اَمہِ کِس بَناوَن وٲلۍ سُنٛد قسم یعنی ییٚمۍ یہِ بَنو تہِ تہِ چھُ مُمکِن, دۄنوَے قسم چھِ مُمکِن. گوٚو أسۍ ہٮ۪کو ؤنِتھ یہِ تہِ اَتھ کہِ آسمانُک قسم چھِ اللہ تعالیٰ ہاوان بیٚیہِ اَمہِ کہِ بَناونُک قسم, یا آسمانُک قسم چھِ اللہ تعالیٰ ہاوان بیٚیہِ اَمہِ کِس ییٚمۍ بَنو یعنی اللہ تعالیٰ کھٮ۪وان پَنُن قسم. پَرا دۄنوَے صوٗرتہٕ چھِ مُمکِن. گوٚو اَمیُک آسمان ہُنٛد بَناوُن تہِ چھِ اللہ تعالیٰ سٕنٛدِس قُدرَتَس پٮ۪ٹھ یعنی دٔلیٖل, اللہ تعالیٰ سٕنٛز قُدرَتَس کیٛاہ علامت کہِ کوتاہ گژھِ اللہ تعالیٰ قدیٖر آسُن, قُدرَت آسُن تھاوان ییٚمۍ یِتھۍ یِم سَتھ آسمان بَنٲے اور گۄڈنیُک آسمان چَمکووُن یِمو تارکو سۭتۍ. کۭتیٛاہ تارک چھِ, کۭژاہ بٔڑی کایناتا چھِ, یعنی اَتھ چھُنہٕ کُنہِ جایہِ ووٚنتُے کیٚنٛہہ. پَتہٕ تَسُنٛد جنت سُہ کوتاہ بوٚڑ چھُ, وسیع چھِ, یِتھَے پٲٹھۍ جہنم چھِ کہِ اَتہِ تَران فِکرِ یعنی یہِ کایِنات چھُ واریاہ بٔڑ. اور اِنسان چھُ اوس گۄڈنٮ۪تھ سَمجان شاید چھِ میٛٲنۍ زٔمیٖنٕے بَس یِتُے, پَتہٕ ییٚلہِ ہیوٚر ہیوٚر اِنسان سٕنٛز تحقیٖق پٔچ پَتہٕ باسیوس نہ یہِ چھِ وۄنۍ آفتاب, پَتہٕ چھِ اَتھ أنٛدۍ أنٛدۍ زٔمیٖن پَکان بیٚیہِ زٔمیٖن ہی باقٕے چیٖز پَلینٹ تہِ پَکان, پَتہٕ باسیوس نہ یہِ تہِ چھُنہٕ کیٚنٛہہ, وٕچھ اَمہِ اَپور تہِ بیٚیہِ یہِ آفتاب چھِ لَمان اَنٛد ہٮ۪تھٕے اَتھ گلیکسی, پَتہٕ گٔے مِلکی وے, پَتہٕ گٔے گلیکسِیَن منٛز. اَتہِ چھُنہٕ یعنی اَتہِ چھُنہٕ ووٚنتُے اِنسانَس یِوان کہِ کوتاہ چھُ اللہ تعالیٰ ہَن بَنومُت. اَتہِ ییٚلہِ واقعی یعنی یُس یہِ آسمان اللہ تعالیٰ ہَن بَنٲے بیٚیہِ یہِ چھُ بٔڑ بار یعنی اَکھ یعنی قُدرَت یُس زَن اللہ تعالیٰ سٕنٛز چھِ, تَتھ پٮ۪ٹھ کیٛاہ چھِ یہِ, تَتھ پٮ۪ٹھ چھِ دٔلیٖل. گوٚو اللہ تعالیٰ اَمیُک قسم کھٮ۪وان. اَمہِ پَتہٕ اللہ تعالیٰ قسم کھٮ۪وان وَل اَردِ وَما تُحاہا, اللہ تعالیٰ کھٮ۪وان بیٚیہِ زٔمیٖن ہُنٛد قسم اَمہِ پَتہٕ. اور وَل اَردِ زٔمیٖن ہُنٛد قسم, وَما تُحاہا بیٚیہِ یُس تٔمۍ بِچھٲو یہِ یعنی یہِ زٔمیٖن بِچھٲو اللہ تعالیٰ ہَن. گوٚو اَتٮ۪ن ووٚنُس یِتھ پٲٹھۍ اللہ تعالیٰ کھٮ۪وان زٔمیٖن ہُنٛد قسم بیٚیہِ اَمہِ کہِ بِچھاونُک قسم. بِچھاوُن مُراد چھِ یُس یہِ زٔمیٖن چھِ یہِ بَنٲو اللہ تعالیٰ ہَن تِتھ پٲٹھۍ کہِ یہِ بَنیو اِنسان سُنٛد وۄتھرُن. اِنسان اَتھ پٮ۪ٹھ پَکان تہِ, اِنسان چھُ اَتھ پٮ۪ٹھ کانٛہہ چیٖز بَناوان تہِ, اِنسان چھُ اَمہِ منٛز حٲصِل کَران غذایات تہِ. وٕچھ کوٗتاہ چھِ یہِ زٔمیٖن اللہ تعالیٰ ہَن بَنٲو یہِ بٔڑ بار اَکھ نعمت اَکھ اِنسان سٕنٛدِ خٲطرٕ. اَتھ پٮ۪ٹھ چھُ یہِ اِنسان روزان, اَتھ پٮ۪ٹھ چھِ پَنٕنۍ ضٔروٗریات پوٗرٕ کَران. تہٕ تُہۍ وٕچھِو یعنی کوٗتاہ چھِ یہِ اللہ تعالیٰ سُے چھُ, تَوَے چھُ سُہ وَنان بہٕ چھُسو تُہُنٛد رۄب, سُے چھُ اَسہِ پالان. تِکیٛازِ اگر یہِ زٔمیٖن آسہِ ہے نہٕ اَتھ منٛز زٔمیٖنَس پٮ۪ٹھ أسۍ کَتہِ روزہو, اور زٔمیٖن اَتھ منٛز فصٕل کھَسان, سون غذا اَمہِ منٛز نیران, أسۍ کیٛاہ یعنی اِنسان وَنان پانَس وٕنۍکٮ۪نَس مےٚ کوٚر ساینَس, مےٚ کوٚر ہُہ, مےٚ کوٚر یی, مےٚ بَنو موبایل. مگر أمِس اِنسانَس زَن کَرو سوال, دَپوس یہِ میٹیٖریَل ژٕ یِمَن چیٖزَن لاگان چھُکھ یہِ اوس نہ اللہ تعالیٰ ہَن زٔمیٖنَس منٛز گۄڈٕ تھوٚمُت بَنٲیِتھ, اگر نہٕ یہِ آسہِ ہے کِہیٖنۍ موجوٗد یہِ زٔمیٖنَس منٛز میٹیٖریَل کیٚنٛہہ, اِنسان کیٛاہ کَرِ ہے, اِنسان ہیٚکہِ ہے نہٕ کانٛہہ چیٖز بَنٲیِتھ. تَوَے چھِ اللہ تعالیٰ وَنان بہٕ چھُس تُہُنٛد رۄب, یعنی اِنسان چھُنہٕ اِنسان سُنٛد رۄب آسان بٔلکہِ اللہ تعالیٰ چھُ سون رۄب, کیٛازِ تٔمی چھِ یِم چیٖز تھٲیمٕتۍ. اَدٕ چھِ أسۍ یِم پَتہٕ بیٚیہِ صلٲحیت ییٚمہِ سۭتۍ اِنسان یِم چیٖز پَتہٕ اَنان چھِ پنٛنِس خدمتَس منٛز, نفع بخش بَناوان یِمَن چیٖزَن یِم زٔمیٖن منٛز چھِ, یہِ صلٲحیت تہِ چھِ اللہ تعالیٰ ہَن اَسہِ دِژمٕژ. گوٚو وَنُن چھُ کَتھ یہِ کہِ اللہ تعالیٰ کھٮ۪وان زٔمیٖن ہُنٛد قسم بیٚیہِ یُس زَن یعنی یُس تٔمۍ یہِ بِچھٲو یہِ زٔمیٖن, یعنی یہِ بَنووُن اِنسان سٕنٛدِ خٲطرٕ وۄتھرُن, یَتھ پٮ۪ٹھ اِنسان بِلکُل اَصٕل پٲٹھۍ ؤتھِتھ ٹِکِتھ باقٕے چیٖز کٔرِتھ کیٚنٛہہ ہٮ۪کان چھِ. اور اَمہِ پَتہٕ ہٮ۪کو اَتھ تہِ اَسہِ بیٛاکھ ترجمہٕ کٔرِتھ کہِ زٔمیٖن ہُنٛد قسم اللہ تعالیٰ ہاوان بیٚیہِ تَسُنٛد قسم ییٚمۍ زَن یہِ بِچھٲو, گوٚو اللہ تعالیٰ سُنٛد قسم. دۄنوَے ترجمہٕ چھِ بِلکُل دُرُست, تَوَے وٕچھِو تُہۍ کُنہِ جایہِ ہُہ تفسیٖر تہِ, یہِ تہِ تفسیٖر تہِ, یعنی یہِ چھُ مُمکِن بِلکُل دُرُست. مگر وَنُن چھُ کہِ دۄنوٕنی حالتَن منٛز زٔمیٖن بیٚیہِ اَمیُک بِچھاوُن یہِ چھُ واقعی اللہ تعالیٰ سٕنٛدِ قُدرتَس پٮ۪ٹھ دٔلیٖل. اَمہِ پَتہٕ چھِ اللہ تعالیٰ قسم بیٚیہِ کھٮ۪وان. تُہۍ چھُو قسم چھِ اللہ تعالیٰ کۭتیٛاہ قسم کھٮ۪وان چھِ, اللہ تعالیٰ وَنان وَ نفسٕوں وَما سَواہا, اللہ تعالیٰ کھٮ۪وان قسم نفسُک یعنی جان یُس اللہ تعالیٰ ہَن یہِ بَنو یہِ اِنسان, اللہ تعالیٰ کھٮ۪وان اَمیُک قسم. وَما سَواہا بیٚیہِ یُس تٔمۍ یعنی اللہ تعالیٰ ہَن یہِ نفس دُرُست کوٚر, ٹھیٖک ٹھاک بَنووُن. اور وٕچھو تُہۍ اِنسان چھِ تہٕ اِنسان پَتہٕ بَنو ٹھیٖک ٹھاک یہِ اللہ تعالیٰ ہَن, یہِ تہِ چھُ واریاہ یعنی اگر اِنسان سَنہِ یہِ چھُ بَناونہٕ آمُت بہتریٖن یعنی فی احسن تقویٖم, یہِ چھُ آمُت بہتریٖن ساختَس منٛز بَناونہٕ یہِ اِنسان, أمۍ سٕنٛز ساخت یعنی بہتریٖن سے بہتریٖن ساختہٕ چھِ اِنسان سٕنٛز, تہٕ تی دُرُست دُرُست کوٚر اللہ تعالیٰ ہَن یہِ پٲدٕ. تَوَے چھِ وٕچھان اِنسان أمِس اَندَر چھُنہٕ اِنسانَس اَندَر ییٚلہِ اِنسان پَنٕنِس پانَس غور کَران چھِ یہِ چھِنہٕ کانٛہہ نُقُص لَبان کُنہِ جایہِ, یہِ چھُنہٕ وٕچھان یعنی یہِ چھُ وٕچھان أچھ ییٚتٮ۪ن چھِ واقعی یہِ پَزِ یِتھَے پٲٹھۍ آسٕنۍ, أچھ کِتھ پٲٹھۍ چھِ اَندَر کُن یہِ گژھِ واقعی یِتھَے پٲٹھۍ آسٕنۍ, یعنی کَتٮ۪ن چھِ یہِ أچھ اللہ تعالیٰ ہَن تھٲومٕژ أمِس اِنسانَس یِتھَے پٲٹھۍ گژھِ یہِ آسٕنۍ, نَس کَمہِ آیہِ چھَس یعنی أمِس اِنسانَس, اور اَمہِ پَتہٕ خوٗبصوٗرتی تہِ اللہ تعالیٰ ہَن بَڑٲومٕژ. أچھ تھٲوٕن نہٕ یِتھَے پٲٹھۍ کیٚنٛہہ, اَتھ تھٲیِن پیٚٹھۍ کِنۍ یعنی بُمہٕ تھاینَس أمِس اِنسانَس, أچھَر وال تھٲینَس, یعنی کوٗتاہ أچھ یِم ٹٲرۍ تھٲینَس,
کوتاہ بہترین تو حسین انسان بنو اللہ تعالیٰ ہن یعنی واقعی سو اللہ تعالیٰ تم بنو یہ انسان یوتاہ بہترین ہر لحاظ ام سن نر کت پہ انسان سن ام سن زنگ کت پہ ام سن ہر اخ چیز کت پہ پرفیکٹ یعنی درست درست اخ رس چھ کن جائے کان یعنی کان نقص آسے کان چیز کت پہ انسانس اندر پتہ مشنری دل چھس شوز چھس انسانس کرہن ماز چھس بکوس چھس اندرم چھس تو یعنی میاد چھ یہ سور یل انسان ات وچان چھ پرت اکس پن پن کام کت پہ انسان زندہ روزت واقعی یعنی اگر اللہ تعالیٰ ونان کہ مے دنو تہ دل واقعی بڑ بار نعمت یعنی ام دل ذریعہ انسان زند دنیا مز اور ام دل ستی اصلی حقیقت یہ حق اصل سمجھان ون کت نعمت تم اس جٹلاو اللہ سن کیا جٹلاو یعنی اس پہ تیتہ تسند احسانات اچھے شمار کن جائے کی اور کت پہ انسان سن ہر اخ چیز کوتا یعنی بہترین تمس انسان پھو یمس انسان ہارٹس کی پریشانی آس پرابلم آس تھی سہ کت پہ کشمکش زندگی گزاران کان انسان یمس شوشس کی مسئلہ آس سہ کت پہ کشمکش زندگی گزاران یمس کڈنی ہن پرابلم آس تمس وچو کتہ مسائل یعنی اخ انسان یمس اندرم مسائل آن یعنی کن کن تیزس کتہ اللہ تعالی سن نعمت اللہ تعالیٰ کتہ نعمت دزمت کت پہ اللہ تعالیٰ درست درست انسان بنوت سہ مرد استن زن استن اللہ تعالیٰ کتہ کت پہ بخشمت انسانس تم آئی یعنی ساخت کہ واقعی اللہ تعالیٰ ونان تی یعنی قسم کھیوان اللہ تعالیٰ سن و نفسن اللہ تعالیٰ کھیوان نفس قسم وما سواہا بیٚیہِ یُس تٔمۍ یہِ درست درست یہِ نفس بنو یا بنوس بیٚیہِ کہِ اتھ ہیٚکہِ بیٚیہِ بیٛاکھ ترجم تہِ گٔژھِتھ اللہ تعالیٰ کھیوان نفسُک قسم بیٚیہِ تٔمۍ سُنٛد قسم ییٚمۍ یہِ درست درست بنو یعنی اللہ تعالیٰ کھیوان پنُن قسم بہرحال سٲری قسم کھیٚتھ آفتابُک قسم امہِ کہِ تاپُک قسم زوٗنہِ ہُنٛد قسم دۄہُک قسم رٲژ ہُنٛد قسم آسمان ہُنٛد قسم زٔمیٖن ہُنٛد قسم نفسُک قسم یِم سٲری قسم کھیٚتھ اللہ تعالیٰ کیٛاہ وَنان أمِس اِنسانَس اللہ تعالیٰ وَنان اِنسانَس دَپان چھُس فَأَلْہَمَہَا فُجُورَہَا وَتَقْوَاہَا بَس اِلہام کوٚر اللہ تعالیٰ ہَن اَتھ یعنی نفسَس أمِچ نافرمٲنی بیٚیہِ أمِچ پرہیزگٲری گوٚو سٲری قسم کھیٚتھ چھِ اللہ تعالیٰ یَتھ کُن اِنسانَس توجہ کَران کہِ ژٕ وُچھ ژٕ چھِنَے اللہ تعالیٰ ہَن نافرمٲنی ہِنٛز وَتھ تہِ کٔرمٕژ واضح ژےٚ چھنَے کٔرمٕژ تٔمۍ پرہیزگٲری ہِنٛز یعنی فرما بردٲری ہِنٛز وَتھ تہِ چھنَے کٔرمٕژ واضح یِمو قسمو پَتہٕ کیٛاہ تَران فِکرِ اَتہِ تَران فِکرِ دَراصل یُس یہِ اِنسان چھِ أمِس پَزِ سَنُن اَتھ کیٛاہ چھِ نافرمٲنی یعنی اللہ تعالیٰ سٕنٛز نافرمٲنی کیٛاہ کیٛاہ کامہِ چھِ یِتھَے پٲٹھۍ تَسٕنٛز پرہیزگٲری کٕم کٕم کامہِ چھِ پَتہٕ وٕچھِ ہا یہِ اِنسان مےٚ کیٛاہ پَزِ کَرُن ییٚلہِ اللہ تعالیٰ ہَن ییٖژاہ قُدرت یِم وَنہِ یعنی تَسٕنٛز قُدرت کۭژاہ چھِ کیٛاہ کیٛاہ چھِ تٔمۍ بَنومُت بَس اللہ تعالیٰ وَنان فَأَلْہَمَہَا فُجُورَہَا بَس اللہ تعالیٰ ہن کوٚر اِلہام اَتھ یعنی نفسَس فُجوٗرہا اَمیُک نافرمٲنی وَتَقواہا بیٚیہِ اَمِچ پرہیزگٲری اَتٮ۪ن چھِ تَوَے یہِ گژھِ یاد تھاوُن یعنی اللہ تعالیٰ ہَن چھِ بِلکُل واضح کوٚرمُت یہِ نافرمٲنی کیٛاہ چھِ پرہیزگٲری کیٛاہ چھِ پَتہٕ چھِ بَندَس وٕچھُن أمِس چھِ سونٛچ سَمٕجھ کَرُن أمِس چھِ سَمجھُن کہِ واقعی کہِ اللہ تعالیٰ کوٗتاہ تھوٚد تہٕ بوٚڑ چھُ اَصلی گژھِ اِنسانَس گۄڈٕ اللہ تعالیٰ سُنٛد تھزر تہٕ بَجر لَگُن یعنی اِنسانَس چھُنہٕ سَمٕجھ کیٛازِ ییٚلہِ اِنسانَس یی سَمٕجھ کہِ اللہ تعالیٰ کوٗتاہ تھوٚد تہٕ بوٚڑ چھُ تیٚلے گژھِ آماد اَتھ پٮ۪ٹھ کہِ بہٕ کَرٕ أمِس پنٛنِس تھٔدِس تہٕ بٔڑِس رۄب سٕنٛز عبادت تیٚلے گۄبہِ نہٕ أمِس عبادت کَرٕنۍ کیٚنٛہہ أسۍ کیٛاہ وٕچھان چھِ وٕنکٮ۪نَس مُسلمان یہِ چھُنہٕ نٮ۪ماز ہٮ۪کان پٔرِتھ یہِ کیٛازِ چھُنہٕ ہٮ۪کان پٔرِتھ أمِس کیٛاہ وجہ چھُ أمِس ییٚلہِ نہٕ اللہ تعالیٰ سُنٛد تھزر تہٕ بَجر یہِ نہٕ سَمجھے یِوان چھُ أمِس چھُنہٕ یہِ سَمجھے یِوان کہِ اللہ تعالیٰ کوٗتاہ تھوٚد تہٕ بوٚڑ چھُ اگر اللہ تعالیٰ اَسہِ وَنان چھِ کہِ مےٚ کٔرِو سجدٕ اگر اللہ تعالیٰ وَنان چھِ کہِ میٛانہِ چھُو پانٛژھ وقت یِم نٮ۪ماز چھِمو مےٚ فرض کَرِمَژٕ یعنی یہِ چھِ اللہ تعالیٰ سُنٛد حُکُم اگر اِنسانَس سَمٕجھ یی اللہ تعالیٰ کوٗتاہ تھوٚد تہٕ بوٚڑ چھُ یہِ کَرِ نہٕ زٕہٕنۍ تہٕ زٕہٕنۍ کوتاہ یی تَسٕنٛدِس حُکمَس یعنی اَنجام اَننَس منٛز لازمَن کَرِ یہِ أمِس گۄبہِ نہٕ زٕہٕنۍ کیٛازِ اللہ تعالیٰ چھُ واقعی تیوٗت یعنی اِنسان یُس اگر اِنسان سَنہِ مثلاً اَکھ اِنسان چھُ أمِس چھُ صُبحَنَس صُبحٲے أمِس چھُ نِنٛدرِ وۄتھُن ہُپٲرۍ چھَس نِنٛدٕر راتھ چھَس لۄکٕٹ یا سردی چھَس وَنٛدَس منٛز پَتہٕ چھُس نِنٛدرِ وۄتھُن چھُس گژھُن اَتھ أمِس مَردَس أمِس چھُ گژھُن اَتھ مَسجِد تٔنۍ یِم نٮ۪مازِ زَرکَت چھَس اَتہِ ادا کَرنہِ فرض وَنُن چھُ کَتھ یہِ ہیٚکہِ تیٚلے مُمکِن گٔژھِتھ یہِ گژھِ تیٚلے آسان ییٚلہِ واقعی أکِس اِنسانَس پَتہ آسہِ أمِس آسہِ خوف أمِس آسہِ پَتہ مےٚ چھِ پنٛنِس رۄبَس کُن واپَس گژھُن مےٚ چھِ جواب دِہی اَکہِ دۄہ اور أمِس گژھِ یہِ تیٚلہِ آسان واقعی ییٚمِس اللہ تعالیٰ سُنٛد خشیت تہٕ خوف آسہِ یِتھ پٲٹھۍ قرآن وَنان چھِ یہِ نٮ۪ماز چھِ گُب گژھان مگر سِوایہِ یِم خاشی عیٖن آسَن یِمَن اللہ تعالیٰ سُنٛد خوف آسہِ تِم تہٕ یِم الَّذِینَ یَظُنُّونَ أَنَّهُم مُلاقُو رَبِّهِم یعنی تِم یِم زَن یقیٖن تھاوان چھِ کہِ تِمَن چھِ پنٛنِس رۄبَس سۭتۍ مُلاقات کَرُن تِمنٕے چھِ یہِ نٮ۪ماز آسان گژھان اور اللہ تعالیٰ سُنٛد محبت ییٚلہِ بَندَس آسہِ سٮ۪ٹھاہ تٔمِس آسہِ تَران فِکرِ اللہ تعالیٰ سٕنٛدۍ احسان کۭتیٛاہ چھِ مےٚ زٕہٕنۍ تہِ زٕہٕنۍ گۄبہِ نہٕ تٔمِس اللہ تعالیٰ سُنٛد صُبحَن سُلے وۄتھِ کَرِ پَرِ نٮ۪ماز
پنٛنِس رۄب سٕنٛز کَرِ یاد، أمِس یہِ محبت یُس أمِس اللہ تعالیٰ سٕنٛز بنٛدَس چھِ، یہِ دِی نہٕ زٕہٕنۍ أمِس آرام، أمِس تاری یعنی أمِس یہِ محبت سۭتۍ تَران أمِس فِکرِ نہ مےٚ پَزِ کیٚنٛہہ نَتہٕ کیٚنٛہہ کَرُن، تِکیٛازِ اللہ تعالیٰ چھُ سٮ۪ٹھاہ تھوٚد تہٕ بوٚڑ. وَنُن چھُ کَتھ یہِ کہِ اِنسان یُس یہِ فجوٗر چھِ، نافرمٲنی چھِ، اَمیُک اِلہام چھُ اللہ تعالیٰ ہَن نفسَس کوٚرمُت، بیٚیہِ و تقواہا، بیٚیہِ اَمِچ پرہیزگٲری چھَنَس اِلہام کوٚرمُت. یعنی غرض چھِ اَتھ نفسَس اَندَر چھِ دۄنوَے چیٖز، نافرمٲنی تہِ ہیٚکہِ کٔرِتھ، یہِ ہیٚکہِ پرہیزگٲری تہِ اِختیار کٔرِتھ. گوٚو اَتٮ۪ن وٕچھان چھِ أسۍ یہِ کَتھ، أسۍ چھِنا وٕچھان یُس یہِ گژھِ یاد تھاوُن، نافرمٲنی ہُنٛد جُز چھُ، نَتہٕ چھِ اِنسانَس أنٛدرٕ فرما بردٲری موٗجوٗد، فِطرت موٗجوٗد، مگر یہِ نافرمٲنی یہِ چھِ أمِس تبٲہی کُن نِوان أمِس اِنسانَس. أسۍ چھِ وٕچھان بُخارِس اَندَر چھُ حدیٖث 1385 نمبر حدیٖث، أسۍ چھِ اَتھ منٛز ییٚمہِ ساتہٕ أسۍ سَنان چھِ، یُس یہِ بُخاریُک 1385 نمبر حدیٖث چھِ، اَتٮ۪ن منٛز وٕچھان چھِ أسۍ یہِ چھِ اَن ابی ہُریرہ، یہِ چھُ ابو ہُریرہ رضی اللہ عنہ رِوایت کَران، قال دَپان قال رسول اللہ صلی اللہ علیہ وسلم، دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو کُل مولوٗد یوٗلد علی الفطرہ، فرموُکھ ہر اکھ بَچہِ مولوٗد یعنی یُس زٮ۪وان چھِ تہٕ یہِ چھِ یِوان، أمِس چھِ یِوان جنم دِنہٕ علی الفطرہ، فِطرتَس پٮ۪ٹھ، یعنی غرض چھِ یہِ بَچہِ آسان فِطرتَس پٮ۪ٹھ. مگر پَتہٕ کیٛاہ گژھان چھِ، فَأَبَوَاهُ یُحَوِّدَانِہِ، بَس أمۍ سُنٛد مول موج چھِ أمِس یہوٗد بَناوان أمِس بَچَس، او یہِ نَصِرَانِہِ یا چھَس نَصارا بَناوان کِرٛسچَن، او یہِ مَجِسانِہِ یا چھَس آتَش پَرَس یعنی نارَس پوٗجا کَرَن وول بَناوان أمۍ سُنٛد مول موج. اور اَتٮ۪ن تہِ وَنُن چھُ اَتھ کَتھِ یہِ تہِ کہِ یُس یہِ نَتہٕ چھِ یہِ بَچہِ فِطرَتَس پٮ۪ٹھ، مگر یہِ ماحول یُس أمِس یہِ نَفرمٲنی ہُنٛد ماحول، مول موج مٲلِس ماجہِ ہُنٛد ماحول یُس أمِس یہِ یہوٗد بَناوان چھِ، نَصارا بَناوان چھِ، آتَش پَرَستہٕ بَناوان چھِ، یہِ چھِ أمِس مول موج أمۍ سٕنٛز یہِ نافرمٲنی ہُنٛد یہِ احکامات أمِس بَچَس دِوان، اور یہِ بَچہِ چھُ پَتہٕ بَنان اَمے آیہِ. گوٚو نَتہٕ اوس یہِ فِطرَتَس پٮ۪ٹھ، نَتہٕ ٲس أمِس پرہیزگٲری اَنٛدَر أمِس بَچَس، مگر یہِ یُس زَن یہِ پَتہٕ فجوٗر چھِ، یہِ نافرمٲنی چھِ، یعنی أمِس کوٚر رہنُمٲیی غلط یِمو مٲلۍ مٲج. یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم فرمو کَمَسَل البہیٖمَتہِ تُن تَج البہیٖمہ، تہٕ یعنی یِتھ پٲٹھۍ زَن یہِ چاروٲے آسان چھِ، تہٕ نٔتیٖجَس منٛز چھِ یِوان أمۍ سُنٛد یعنی مُراد چھِ کہِ أمِس چھِ زٮ۪وان تہِ چاروٲیی. پَتہٕ فرمو رسمو حل تارا فی ہا جد آ، کیٛاہ ژٕ چھُکھا وٕچھان اَتھ منٛز، یعنی یُس یہِ چاروٲے سُنٛد بَچہٕ آسان چھِ، یہِ کیٛاہ آسہِ ہے کَن ژوٚٹ. یعنی مُراد چھِ کہِ أمِس چھِ اِنسان یِم کَن پَتہٕ ژَٹان أمِس جانوَرَس، أمِس چھِ اِنسان دُنیاہَس منٛز یِم کَن ژُمان أمِس جانوَرَس، مگر نَتہٕ اوس نہٕ اورٕ یہِ کَن ژُمِتھ کیٚنٛہہ. غرضَل چھِ رسولَس منٛز سَمجاوُن یہِ کہِ یُس یہِ نافرمٲنی ہُنٛد ماحول چھُ، یُس یہِ نیٚبٕرۍ کِنۍ ماحول چھُ، یِمَے چھِ اَثر انداز گژھان أمِس اِنسانَس پٮ۪ٹھ، نَتہٕ چھِ یہِ فِطرَتَس پٮ۪ٹھ. گوٚو تَوَے چھِ تَران فِکرِ یہِ کَتھ کہِ اِنسان سَنہِ ہے کہِ اَسے اللہ تعالیٰ فِطرَتَس پٮ۪ٹھ بَنٲومٕتۍ ٲسۍ، اَسہِ کیٛاہ گوٚو کہِ یُس یہِ نافرمٲنی ہُنٛد ماحول أنٛدۍ پٔکۍ اَسہِ ہُن خراب گوٚو، سوٚر ژَپاسے أسۍ آیہِ اَمہِ کِس پَتہٕ اَثرَس منٛز، گٔے خرٲبی تَبٲہی مَچے یہِ. گوٚو وَنُن چھُ یہِ کَتھ کہِ نَتہٕ چھِ اللہ تعالیٰ ہَن واضح اِنسانَس کوٚرمُت اَمیُک یہِ نفسُک یہِ فجوٗر، یعنی یُس زَن یہِ نافرمٲنی کیٛاہ چھِ، یِتھَے پٲٹھۍ اَمِچ یہِ پرہیزگٲری کیٛاہ چھِ. یِتھَے پٲٹھۍ وٕچھان چھِ أسۍ مُسلِمَس اَنٛدَر تہِ 2865 نمبر حدیٖث، مُسلِمَس اَنٛدَر وٕچھان أسۍ 2865 نمبر حدیٖث، تَتٮ۪ن تہِ وٕچھان چھِ أسۍ کہِ تَتھ منٛز چھِ طویٖل حدیٖث، اَتھ منٛز چھِ وٕچھان أسۍ کہِ رسول اللہ صلی اللہ علیہ وسلمو یعنی فرمٲو یہِ کَتھ، یعنی گوٚو کیٛاہ، دٔلیٖل کیٛاہ چھِ، تہٕ اَتٮ۪ن چھِ اللہ تعالیٰ فرماوان، یعنی رسول صٲب فرمو کہِ اللہ تعالیٰ چھِ فرماوان وَ اِنی خلق تہٕ عبادی ہُنفا اکُل لہُم، بیٚیہِ بے شک مےٚ ہسا کٔرۍ پٲدٕ پَنٕنۍ بنٛدٕ، تِم ہسا کٔرِم سٲری مُوحِد پٲدٕ، ہُنفا یکرو، یعنی تِم چھِ فِطرتَس منٛز چھِ بنٛدٕ، یہِ چھِ مُوحِد فِطرتَس منٛز، مگر اللہ تعالیٰ فرماوان اَتٮ۪ن وَ اِنَّہُم اَتَتْہُمُ الشَّیاطیٖنُ، اور بے شک یِمَن نِش یعنی میٛانٮ۪ن بَنٛدَن نِش آیہِ شَیاطیٖن، فَجتالَتْہُم عَن دیٖنِہِم، بَس یِمو نَژنٲے یِم أہٕنٛدِ دیٖن نِش، یعنی یِمو ژھٕنہِ گُمراہ کٔرِتھ ڈٲلِتھ یِم أہٕنٛدِ دیٖن نِش. گوٚو وَنُن چھُ غرض یہِ کہِ اَتہِ تہِ چھِ تَران فِکرِ نَتہٕ چھِ اللہ تعالیٰ ہَن فِطرَتَس پٮ۪ٹھ پٲدٕ کوٚرمُت اِنسان، مگر اَکھ چیٖز چھُ، اَتٮ۪ن چھِ یِم شَیاطیٖنٕے یِم أمِس نَژناوان چھِ. تَوَے چھِ أمِس بَنٛدَس ہٮ۪س تھاوُن، وٕچھو أسۍ ترٛٲے نہٕ اللہ تعالیٰ ہَن اَنہِ گٔٹِس منٛز کیٚنٛہہ، اَسہِ کوٚر اللہ تعالیٰ ہَن واضح کہِ کیٛاہ چھُو فجوٗر، کیٛاہ چھُو نافرمٲنی، اللہ تعالیٰ ہَن کوٚر واضح کَم کامہِ چھو، تقوا تہٕ پرہیزگٲری ہٕنٛز کامہِ کَم چھو. مگر پَتہٕ چھُنا اِنسانَس پانہٕ غور کَرُن، پَتہٕ چھُنا اِنسانَس پانہٕ قدم تُلُن تَلہٕ سَن نہ بہٕ کَرٕ ہا یہِ کٲم، اگر اللہ تعالیٰ ہَن یہِ فجوٗر تہٕ تقوا اَتھ نفسَس اِلہام کوٚرمُت چھِ، تَلہ بہٕ سونٛچہٕ ہا پرہیزگٲری ہٕنٛز وَتھ، کامیٲبی ہٕنٛز وَتھ کِتھ پٲٹھۍ کیٛاہ چھِ. اور أسۍ چھِ وٕچھان، أسۍ چھِ سَنان، اللہ تعالیٰ اَمہِ پَتہٕ ہٮ۪س اِنسانَس بیٚیہِ دِوان. اللہ تعالیٰ فرمان قد افلح من زکاہا،
اللہ تعالیٰ ونان بتحقیق یقینی کامیاب گو سو من زکاہا یم زن ات نفسس تزکیہ کر یم یہ پاک کر مچھن نفسس تزکیہ کت پہ گسان یعنی یہ کھانا مشینا کھین یت من انسان تراون تمس گھس تزکیہ یہ تھی پہ کت پہ گھس پاک یہ پلو چھلون صابن سی گھس پاک یہ کت پہ گھس نفس تیل پاک اللہ تعالیٰ ونان قد افلح یعنی بتحقیق اللہ تعالیٰ اتن یہ یقینی کامیاب ہسا گو کس من زکاہا یم تزکیہ کر ات یعنی نفسس یم پاک کور یہ نفس یہ گھس یاد تون اس نفس سے یہ پاک گسان کم سی یہ پاک گسان صالح اعمالو سیت یہ پاک گسان ایمان انن سیت یہ ناپاک گسان شرک سیت یہ ناپاک گسان کم سیت نفاق سیت پاک گسی پاک کرنس من لازم یعنی گڈنس ون می کہ توحید اگر اکس انسانس آس توحید صحیح کی عقائد آس غلط ام سن ممکن چھ کہ امس گھس تزکیہ یعنی شین اگر یہ صالح اعمال کٹہ تہ کر یہ تزکیہ ماننے کی یہ پلو آو چھلنے کی حقیقت تی اصلی گو اس نفس سے یہ گو پاک تتن کی تاز اللہ تعالیٰ وون اس شرک ات فرمو اللہ تعالیٰ سے رجس یہ ناپاکی یعنی اس شرک یہ ناپاکی گو اس ناپاکی سے یل ناپاکی انسانس پہ آس یہ گھس پاک گو توے ون کہ اللہ تعالیٰ کت افلح من زکاہا بتحقیق گو کامیاب سہ یم یہ نفس پاک کور اور کیا صالح اعمالو سی پاک گسان تی وچان مثلاً وچان اگر سنو کہ اس نیم صورت التوبہ ات من اکھ ہتھ تر نمبر آیت اللہ تعالیٰ فرمان رسول اللہ صلی اللہ علیہ وسلم خز من اموالہم صدقہ تھی رٹو یا رسول اللہ صلی اللہ علیہ وسلم مالو من صدقہ یعنی تھی رٹو امن اس صحابہ انن صدقہ تو تھی رٹو یہ کم سی کیا گھس یعنی اس صحابہ اہد مال من تھی صدقات رٹو تم سی کیا گھس اللہ تعالیٰ ونان تو تطہرہم و تزکیہم بہا تھی کرو تطہیر امن پاک کرو تھی تزکیہ کرو تھی امن ام ذریعہ گو غرض کہ یل یہ مال نیر یل صحابہ یہ مال پن دین اللہ تعالیٰ سن وتہ مم سی گھس امن تزکیہ گو توے رسول اللہ صلی اللہ علیہ وسلم تمن متعلق اللہ تعالیٰ ونمت کہ تم کم کام کران اللہ تعالیٰ ون یعنی اللہ تعالیٰ سوز اموی انسانوں من اموی من اخ رسول اخ یعنی رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ ون یہ کت کہ یہ ہسا یعنی سہ یتلو علیہم آیات یہ ہسا تلاوت کران امن پہ اللہ تعالیٰ سن آیات یتلو علیہم آیات و یزکیہم بیش امن تزکیہ کران یعنی امن صالح اعمال ہن ترغیب دیوان ام صالح اعمال کران ام ذریعہ پاک گسان اللہ تعالیٰ من پاک کران گو اتن ون اللہ تعالیٰ رسول اللہ من یہ تہ یعنی اللہ تعالیٰ ون کہ تم ہسا سوز رسول امن من اموی من مگر پات ون اللہ تعالیٰ یہ کہ یعنی یتلو علیہم آیات یہ رسول صلی اللہ علیہ وسلم امن پہ تلاوت کران اللہ تعالیٰ سن آیات گو قرآن ذریعہ تمک تلاوت تمک آیات سمجھا امے سی گھس یعنی یہ کم ام پتہ وزکیہم بیش یہ تزکیہ کران امن یعنی یہ رسول صلی اللہ علیہ وسلم ام ہن کم اس یہ یعنی صحابن دن ترغیب صالح اعمال تم سی گھس تم تزکیہ ویعلمہم الکتاب والحکمہ بیش رسول صلی اللہ علیہ وسلم کم یہ کہ یہ ہچناوان امن کتاب یعنی اس قرآن امچ تعلیم یہ ہچناوان بی حکمہ یعنی حکمت چی کت دانے ہنس کت یعنی رسول سم ہم فرمان اس تم اس رسول سم اس کم ونن کی غرض یہ چیز کہ یوز زن یہ یعنی نفس چی اتی ون اللہ تعالیٰ ہن قد افلح من زکاہا بتحقیق کامیاب گو سو یم زن تزکیہ کور ات نفسس یم یہ پاک کور یہ نفس گو اتن وچھان چی اس کت ام پت وچھان اس بیاکھ چیز تہ کہ اس وچھان یوز زن مسلمس اندر حدیث چھ مسلمس اندر چھ حدیث آمت تتن تہ وچھان چھ اس کہ واقعی رسول اللہ صلی اللہ علیہ وسلم تمو کت پہ ہو یہ واقعی کہ اللہ تعالیٰ اس زن تزکیہ امس انسانس پاک ہک کرت ات نفسس پاک ہک کرت انشاءاللہ یہ وچھو اس برو کن اللہ تعالیٰ کرن سانن امن نفسن تہ تقوی یعنی الہام واقعی اس گھس یہ تقوی پرہیزگاری ہن وت ات لگن اللہ تعالیٰ کرن پاک سانن نفسن تہ واقعی اس گھسو تیل کامیاب اللہ تعالیٰ کرن اس کامیاب اللہ تعالیٰ بچین اس ناکام گھسنے نش اللہ تعالیٰ کرن اس سارنی ہدایت السلام علیکم ورحمۃ اللہ وبرکاتہ